عزادارو، یہِ وقت ما آسہِ جناب حسین آسہِ علی اکبر سنان۔ علی اکبر چھُنہ نیران وٕنکیٚنس۔ دپان ییٚلہِ علی اکبر درٛاو، سخت کوٚرُن نیرنُک۔ جناب زینبن دیُتُس صدا۔ دوٚپنس، یا پوترا آسہِ، أسۍ چھِ ژےٚ وٕچھِتھ زیارت کران۔ کوٚت چھُے گژھُن؟ عرض کران، پۄپھ دِ، مےٚ روٗد نہ وۄنۍ باب کُنُے۔ ییٚلہِ درٛاو، پوترٕ موج بیٖبی شۄربان آیہِ۔ دوٚپمَس، ہے پوترا، مےٚ مالِنہِ گژھِ کیٛاہ چھُکھ ترٛاوان؟ گاسہٕ ییٚلہِ اَکہِ اَکہِ۔ نا پوترٕ بیٚیہِ دِمو تسلی امام حسینس۔ گاسہٕ ییٚلہِ اَکہِ اَکہِ۔ پتہٕ ییٚلہِ تُلِو جوانو نَرِ، ییٚلہِ علی اکبر درٛاو نا، 72 دَب لٔگۍ امام حسین۔ اَکہِ اَکہِ۔ دَپان ییٚلہِ بٔڑ تہِ قبر گٔژھ نیران۔ وٲژ ییٚلہِ نوبت مرنس اکبرس شاہ۔ اکھ اکھ سٲری یہِ خیمس اندر آو رۄخصت۔ کوٚٹ گوٚو مٔنٛدِ نیل دیوان۔ یہِ سا کرو ییٚلہِ کوٚرُن مارٕ۔ دَپان، شور ووٚتھ خیمن منٛز۔ یِمو بیٖبو روٚٹ علی اکبر منٛز واٹھ۔ جناب سکیٖنہ چھَس دامانس تھپھ کٔرِتھ۔ ہے بایا، ژٕ کوٚت نیرکھ؟ اَسہِ کیٛاہ یی کِہیٖنۍ۔ جناب زینب چھِ زار زار وَنان۔ دَپان چھُس، مَتہٕ نیر۔ اَسہِ پیٚیہِ ژےٚ پَتہٕ۔ اوس سُہ، اوس سُہ نوجوان دِلاسہٕ دِوان سُہ نوجوان۔ پیٚیَس ژورِ طرفہٕ خوٗنخوار کماندار، لٲیہَس نیزٕ تہٕ تیٖرو۔ دَپان ییٚلہِ علی اکبر سٕنٛدۍ نیزٕ آو نا جِگرَس، کیٛاہ سَدا دیُن؟ سَدا دیُتُن بابو جان فدا، کوٚرمَے جان۔ مےٚ باسان کانٛہہ پوٚتُر مول دِیہِ نہٕ پتہٕ۔ کیٛازِ امام حسینَن گوٚو چشمن گاش۔ یہِ ؤنِو نا سٲری جِگرو، مےٚ ترٛیش۔ بابو، دیُتُن صدا بابو، کوٚرمَے جان۔ دَپان، روٗد نہٕ حالا اِمامَس، دیُتُن صدا، دِیَس۔ زینہِ دیدِ از پھُٹُم کمر، زینہِ دیدِ از پھُٹُم۔ چھم نہٕ یِوان وتھا کر کیٛاہ بہٕ کر؟ یہِ پوٚتُر دود چھُ سٮ۪ٹھاہ سخت۔ یہِ پوٚتُر دود چھُ سٮ۪ٹھاہ آے بیٚنہِ دیدِ، چھم نہٕ یِوان وتھا۔ کر کیٛاہ؟ یا زینبا، کَرکھ نا۔ بِہِو پتھر، پتھر بِہِو، پتھر بِہِو، پتھر بِہِو۔ عرض کوٚرُن، ہے بایا۔ بِہِو پتھر، پتھر بِہِو۔ بہٕ لگے کوتر زخمس، کیٛاہ گژھِ؟ دوٚپنس بیٚنہِ دیدِ، اَنتہٕ یا۔ کیٛازِ کوترٕ زخمن رووُس أچھن ہُنٛد گاش۔ وۄنۍ چھُ پتہٕ مٲلِس گژھ، مگر اَمہِ ساتہٕ چھُ حضرت عباسٕنۍ مرگن کمر تہِ پھُٹرومُت۔ کِتھ پٲٹھۍ گژھِ؟ کِتھ پٲٹھۍ درٛاو؟ ییٚلہِ ذوالجناح اوٚنُس اَسہِ، کِتھ پٲٹھۍ درٛاو امام حسین؟ وۄنۍ وٕچھ کُس ترٛاوِ نہٕ امام حسینس کوترٕ۔ سٲری تھاوو سیٖنس پٮ۪ٹھ اَتھ۔ کوترٕ داغہِ درٛاو۔ مٲلٮ۪ن کران۔ مٲلَس کران پٲدٕ۔